ہاں مسلمانو، ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمن اوس کٔشیٖرِ ہٕنٛدۍ مولوی صٲبن، کیٛاہ اوسُس ناو؟ انور صٲب رحمتہ اللہ علیہ۔ علامہ اقبالن ووٚنُس، گنوا دی ہم نے میراث، گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ یُس عرب و عجم وٕنکیٚنس دب چھُ لوٚگمُت، یِم حالات وٕنکیٚنس گیراو چھِ کٔرمٕتۍ، علامہ ونان، مولانا انور ونان، یہِ چھُنہٕ غٲرن قصوٗر، یہِ چھُے پننُے قصوٗر۔ گنوا دی ہم نے میراث اسلاف سے جو پائی تھی، ثریا سے زمیں پہ آسماں نے ہم کو دے مارا۔ ہاں مسلمانو، مسلمان یس دپان سُے بٔنۍ زِ ہے۔ کیٛاہ مسلمانو چھُ کوٚرمُت نظرِ تل تی أنۍ زِ ہے۔ یِمے مسلمان ییٚلہِ نیران ٲسۍ، کٔژ؟ جنگِ بدرس منٛز صحابہ ٲسۍ 313، ساسہٕ بٔدۍ پٲوِکھ پتھر، اتھ مانہٕ سٔنۍ زِ ہے۔ از کِتھ پٲٹھۍ گژھکھ ژٕ کامیاب، بہٕ کِتھ پٲٹھۍ گژھٕ کامیاب؟ از کیٛاہ دٔلیٖل؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ جعل سٲزی تہٕ دغا بٲزی کٔرِتھ حٲصِل چھُ کیٛاہ؟ رزق سوزی حق دِلس نقشے توکل کھٔنۍ زِ ہے۔